إن الحمد لله، إن الحمد لله نحمده ونستعينه ونستغفره، ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا. من يهده الله فلا مضل له، ومن يضلله فلا هادي له. وأشهد أن لا إله إلا الله وحده لا شريك له، وأشهد أن سيدنا، حبيبنا، نبينا، مولانا محمدا عبده ورسوله، أرسله بالحق بشيرا ونذيرا بين يدي الساعة. من يطع الله ورسوله فقد رشد، ومن يعص الله ورسوله فإنه لا يضر إلا نفسه ولا يضر الله شيئا. اللهم صل على محمد وعلى آل محمد، كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد، كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. ألا فإن خير الحديث كتاب الله، وخير الهدي هدي محمد صلى الله عليه وسلم، وشر الأمور محدثاتها، وكل محدثة بدعة، وكل بدعة ضلالة، وكل ضلالة في النار. قال الله سبحانه وتعالى في كتابه العظيم والفرقان الحميد: أستعيذ بالله السميع العليم من الشيطان الرجيم. إن عدة الشهور عند الله 12 شهرا في كتاب الله يوم خلق السماوات والأرض منها أربعة حرم، ذلك الدين القيم، فلا تظلموا فيهن أنفسكم، وقاتلوا المشركين كافة كما يقاتلونكم كافة، واعلموا أن الله مع المتقين. وعن أبي هريرة رضي الله تعالى عنه قال: قال رسول الله صلى الله عليه وسلم: أفضل الصيام بعد رمضان شهر الله المحرم، وأفضل الصلاة بعد الفريضة الصلاة الليل، أو كما قال عليه الصلاة والسلام. اللهم اجعل القرآن العظيم ربيع قلوبنا ونور أبصارنا وشفاء صدورنا. اللهم اكفنا بحلالك عن حرامك وأغننا بفضلك عمن سواك. اللهم ربنا أرنا الحق حقا وارزقنا اتباعه، وأرنا الباطل باطلا وارزقنا اجتنابه. ربنا لا تؤاخذنا إن نسينا أو أخطأنا. ربنا ولا تحمل علينا إصرا كما حملته على الذين من قبلنا. ربنا ولا تحملنا ما لا طاقة لنا به. واعف عنا واغفر لنا وارحمنا، أنت مولانا فانصرنا على القوم الكافرين. رب ارحمهما كما ربياني صغيرا. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. ربنا تقبل منا إنك أنت السميع العليم. آمين يا رب العالمين. خود بدلتے نہیں، قرآن کو بدل دیتے ہیں۔ خود بدلتے نہیں، قرآن کو بدل دیتے ہیں۔ ہوئے کس درجہ فقیہانِ حرم بے توفیق۔ سبق پھر پڑھ صداقت کا، عدالت کا، شجاعت کا۔ سبق پھر پڑھ صداقت کا، عدالت کا، شجاعت کا، لیا جائے گا تجھ سے کام دنیا کی امامت کا۔ حمد و ثنا، تعریف و تمجید و تمہید، تسبیحات، تہلیلات، بزرگی، برتری، تھزر بجر اللہ تعالیٰ سٕنٛدِ خٲطرٕ، یس سٕنٛدِس دستِ قۄدرتس اندر ییٚمہِ کائناتُک نظام مضمر چھُ۔ بیٚیہِ چھُ درود و سلام بے شمار تہٕ لا تعداد بالعموم امت مسلمہ اور بالخصوص ییٚمہِ جماعت کہِ طرفہٕ، تُہنٛدِ تہٕ میانہِ طرفہٕ ٲسِن آخری وتہٕ ہاوکِس تہٕ آخری رہنما، یِم آخری رہبر، آخری امام، آخری لیڈر چھِ، اور یِہُنٛد نام مبارک چھُ حضرت محمد صلی اللہ علیہ وسلم۔ اور بدست دعا چھِ ابتداہس اندر زِ اللہ تعالیٰ کٔرِن سون یہِ درود و سلام پرُن قبول، اور یہِ پرُن بنٲوِن سانہِ خٲطرٕ دنیا والآخرہ، دنیا تہٕ آخرت خٲطرٕ بنٲوِن ذریعہ نجات، اور بنٲوِن رب العالمین سانہِ خٲطرٕ یِم تِم تمام تر مشکلات دنیاوی طور چھا یا اخروی طور آسن، اللہ تعالیٰ بنٲوِن یہِ درود پرُن سانہِ خٲطرٕ دنیا آخرت خٲطرٕ نجاتُک ذریعہ تہٕ نجاتُک سامان۔ میانیو ٹاٹھیو تہٕ میانیو عزیزو، چونکہ أسۍ چھِ سٲری زانان، آز چھُ اسہِ پٮ۪ٹھ سُہ رٮ۪تھ سایہ فگن، یُس رٮ۪تھ أسۍ زانان چھِن محرم الحرام کہِ ناوٕ سۭتۍ۔ أسۍ سٲری چھِ زانان، یہِ چھُ سنہِ ہجری ہُنٛد، یعنی ییٚمہِ ساتہٕ اسلٲمی کیلنڈرُک نَیہِ ؤریُک آغاز گژھان چھُ، ابتدا چھُ اَمی رٮ۪تہٕ سۭتۍ گژھان۔ یہِ چھِ أسۍ سٲری زانان۔ تۄہہِ آسہِ بار بار بوٗزمُت تہِ اور تۄہہِ آسہِ بار بار پوٚرمُت تہِ۔ چونکہ اَسہِ چھُ قرآن مجید رہبری تہٕ رہنمائی کران۔ سُہ ؤنِتھ گوٚو، "وذکر فإن الذکریٰ تنفع المؤمنین۔" اَسہِ چھُ اللہ تعالیٰ یہِ حُکُم کران مُسلمانن تہٕ با ایٖمانن زِ تۄہہِ پٮ۪ٹھ چھِ ذِمہٕ دٲری کہِ تُہۍ ٲسۍزیو اکھ أکِس یاد پاوان۔ اِنسان چھُ، یُس یہِ لفظ بنیومُت چھُ، یہِ چھُ نسیان اندر درٛامُت۔ یعنی مُمکِن چھُ اِنسانس آسہِ مٔشِتھ گژھان، نسیان گژھان۔ اور ذِمہٕ دٲری چھِ بیٚکِس اِنسانس تہٕ بیٚکِس مُسلمانس، ییٚلہِ أمِس نسیان گژھان آسہِ، أمِس آسہِ یاد پاوُن۔ یہِ چھُ اَسہِ اللہ تعالیٰ حُکُم کران قرآنِ مجیدس اندر۔ فإن الذکریٰ تنفع المؤمنین۔ کیازِ یہِ یاد پاوُن چھُ مومن سٕنٛدِ خٲطرٕ آسان، اتھ اندر چھُ تٔمۍ سٕنٛدِ خٲطرٕ نفع آسان، نۄقصان چھُنہٕ آسان۔ أمۍ سُنٛد یادداشت چھُ تازٕ گژھان۔ بہرحال، میانیو ٹاٹھیو تہٕ میانیو عزیزو، مےٚ کٔر سورہ توبہ کہِ حوالہٕ اکھ مشہوٗر اکھ آیاتِ مبارکہ تۄہہِ برونٛٹھ کنہِ تلاوت۔ اللہ تعالیٰ چھُ بیان کران، إن عدة الشهور عند الله 12 شهرا في كتاب الله يوم خلق السماوات والأرض منها أربعة حرم۔ یِتھ کٔنۍ اللہ تعالیٰ ہن اکھ رٮ۪تھ چھُن 29 یا 30 دۄہن پٮ۪ٹھ مشتمل تھوٚومُت۔ یا أسۍ وَنو، اکھ دۄہ چھُ 24 گٲنٛٹن پٮ۪ٹھ رب العالمیٖنن مشتمل تھوٚومُت۔ یِتھے کٔنۍ چھُ اللہ تعالیٰ سورہ توبہ پارہ نمبر 10س اندر بیان کران زِ اکھ ؤری چھُ مےٚ 12 رٮ۪تن پٮ۪ٹھ مشتمل تھوٚومُت۔ إن عدة الشهور، رٮ۪تن ہٕنٛز گرٛنٛد اللہ تعالیٰ ہس نزدیٖک، 12 شهرا۔ اللہ تعالیٰ چھُ قرآن، یہِ چھُ نصِ قرآن، سمجھنٕچ کٔرۍزیو کوٗشِش۔ اکھ ؤری چھُ رب العالمیٖنن 12 رٮ۪تن پٮ۪ٹھ مشتمل تھوٚومُت۔ يوم خلق السماوات والأرض، یِم 12 رٮ۪تھ کر پٮ۪ٹھ چھُ رب العالمیٖنن وجوٗدس اندر أنۍمٕتۍ؟ ییٚمہِ دۄہ پٮ۪ٹھ رب العالمیٖنن آسمان تہٕ زٔمیٖن پٲدٕ کوٚرمُت چھُ، لچھِ بوٚد تہٕ ساسہٕ بٔدۍ ؤری برونٛٹھ۔ یہِ چھُنہٕ أزِچ ایجاد کینٛہہ، یہِ چھُنہٕ سٲنۍ ایجاد۔ اللہ تعالیٰ بیان کران، يوم خلق السماوات والأرض، ییٚمہِ دۄہ پٮ۪ٹھ مےٚ آسمان تہٕ زٔمیٖن وجوٗدس اندر اوٚن، یا رسول اللہ۔ صلی اللہ علیہ وسلم۔ اور منها أربعة حرم، یتھ چیٖزس پٮ۪ٹھ چھِ غور و خوض کرنٕچ ضروٗرت۔ یِمن 12 رٮ۪تن اندر چھِ اللہ تعالیٰ ہن ژور رٮ۪تھ بنٲومٕتۍ حرمت وٲلۍ رٮ۪تھ۔ یِمن رٮ۪تن ہُنٛد احترام مُسلمانٕے یوت نہٕ، غٲر مُسلِم تہِ کران ٲسۍ۔ تاریخ پٔرِو تُہۍ۔ منها أربعة حرم۔ تمہِ دۄہ پٮ۪ٹھے چھِ اللہ تعالیٰ ہن ژور حرمت وٲلۍ رٮ۪تھ، ریسپیکٹیبل رٮ۪تھ، یِہُنٛد آنر اَسہِ پٮ۪ٹھ چھُ لٲزم۔ اور ذالک الدین القیم، اصل دین چھُ یِہوٚے یا رسول اللہ۔ صلی اللہ علیہ وسلم۔ اصل کتھ چھنہٕ أتھۍ پٮ۪ٹھ اَسہِ کرٕنۍ۔ فلا تظلموا فیہن انفسکم۔ اللہ تعالیٰ کران خبردار اَسہِ۔ فلا تظلموا فیہن انفسکم۔ ہے، ییٚمہِ سا یِمن رٮ۪تن اندر پننِس نفسس پٮ۪ٹھ ظُلم کٔرِو۔ یہِ چھُ نصِ قرآن۔ اگرچہِ ظُلم کرُن چھُ ہمیشہِ حرام، سُہ حرمت وول رٮ۪تھ آسیا یا نہ آسیا، ظُلم چھُ بہرحال ظُلم۔ ظُلم کرُن چھُ مطلقاً حرام۔ سُہ کٲنٛسہِ پٮ۪ٹھ کروا یا پننِس نفسس پٮ۪ٹھ کروا۔ مگر اللہ تعالیٰ ییٚتنس مخصوٗص طریٖقس اندر بیان کرُن۔ رۄب کران بیان، کم از کم یِمن ژۄن رٮ۪تن اندر تھٲیزیو خیال۔ یِمن ژۄن رٮ۪تن اندر ٲسۍزیو نہٕ ظُلم کران، اگرچہِ باقین رٮ۪تن اندر تہِ کرُن چھُنہٕ کینٛہہ، مگر ییٚتنس کران رب العالمین مخصوٗص طریٖقس اندر بیان۔ اور یِم ژور رٮ۪تھ بیان کوٚر عظمت وٲلۍ پیغمبر صلی اللہ علیہ وسلم حجۃ الوداع کِس موقعس پٮ۪ٹھ۔ فرمووُکھ، ان الزمان قد استدار کہیئتہ یوم خلق السماوات والارض۔ فرمووُکھ، زمان آو گردش کٔرِتھ، یہِ آو سٲرسٕے پھیٖرِتھ، کہیئتہ، یہِ آو تٔتھۍ صوٗرتس پٮ۪ٹھ یہِ زمان، یۄس صوٗرت یوم خلق السماوات والارض، سۄے صوٗرت کٔر أمۍ زمانن، أمۍ وقتن اختیار، یۄس صوٗرت تمہِ دۄہ ٲس، ییٚمہِ دۄہ اللہ تعالیٰ ہن کیٛاہ کوٚر پٲدٕ؟ آسمان تہٕ زٔمیٖن۔ السنۃ 12 شہرا۔ وۄنۍ تھٲیزیو یاد، اکھ ؤری چھُ 12 رٮ۪تن پٮ۪ٹھ مشتمل۔ یہِ چھُ کران بیان حضرت رسول اکرم صلی اللہ علیہ وسلم۔ حجۃ الوداع کِس موقعس پٮ۪ٹھ۔ منہا اربعۃ حرم، اور ژور رٮ۪تھ چھِ حرمت وٲلۍ۔ ثلاثۃ متوالیات، ترٛےٚ رٮ۪تھ چھِ یِوان لگاتار پے در پے اکھ أکِس پتہٕ، ذی القعدہ، ذی الحج تہٕ محرم الحرام۔ اور بیٛاکھ چھُ یِوان جمادی الآخر تہٕ شعبانس درمیان، یتھ ونان چھِ رجب المرجب۔ یِم دِتۍ ژور رٮ۪تھ حجۃ الوداع کِس موقعس پٮ۪ٹھ قرار حضرت رسول اکرم صلی اللہ علیہ وسلم۔ اور یِمن ژور رٮ۪تن ہُنٛد پاس و لحاظ اوس نہٕ مُسلمانٕے یوت کران، اوس غٲر مُسلم، یعنی جنگ و جدال، قتال، یِم ٲسۍ مؤخر گژھان۔ یِمن رٮ۪تن اندر اوس نہٕ جنگ و جدالٕچ یا قتالٕچ کانٛہہ تہِ کاروٲیی گژھان، یوٚتتھ تام نہٕ کانٛہہ سۄ غٲر اسلٲمی طاقت مُسلمانن پٮ۪ٹھ اورے حملہٕ کرِ۔ یورٕ اوس نہٕ لڑنس اجازت۔ اور یِمنٕے ژۄن رٮ۪تن اندر چھُ اکھ رٮ۪تھ، یُس اسہِ پٮ۪ٹھ وٕنکیٚس سایہِ فگان چھُ، سُہ گوٚو محرم الحرام۔ محرم الحرام چھُ حرمت وول رٮ۪تھ۔ اور اتھ چھِ اللہ تعالیٰ ہن حرمت بخشمٕژ کر؟ یوم خلق السماوات والارض۔ اتھ چھنہٕ اللہ تعالیٰ ہن حرمت بخشمٕژ کٲنٛسہِ ہٕنٛدِ تولد گژھنہٕ سۭتۍ۔ اتھ چھنہٕ اللہ تعالیٰ ہن حرمت بخشمٕژ کٲنٛسہِ ہٕنٛدِ شہادت سۭتۍ۔ یہِ گژھِ یاد تھاوُن۔ یہِ چھُ نصِ قرآن۔ کیٛازِ اَسہِ چھُنہ بعض، مطلب، اَسہِ اندر چھِ بعض تِم تہِ، کینٛہہ تِم اشخاص، تِم شخصیات، یِمن محرم لبنہٕ یِوان چھُ صرف حضرت حسین رضی۔ رضی اللہ تعالیٰ عنہ سٕنٛدِ ذٔریعہٕ۔ مگر اَسہِ چھُ وٕچھُن، اَسہِ چھُ وٕچھُن یہِ محرم، یُس اللہ تعالیٰ ہن حرمت وول رٮ۪تھ بنوو، اَمِچ حرمت کَمہِ، اَمِچ تاریخ کیٛاہ چھِ؟ سۄ تاریخ چھِ یِہوٚے، یوم خلق السماوات والارض۔ میانیو ٹاٹھیو تہٕ میانیو عزیزو، یکم محرم الحرام، ییٚمہِ دۄہ اسلامُک سُہ عظیم سپوت چھُ شہادت لبان، یتھ أسۍ ونان چھِ مراد رسول صلی اللہ علیہ وسلم، یُس عظمت وٲلِس پیغمبر سُنٛد تمنا تہٕ آرزو اوس۔ دست مبارک تُلِکھ، اللہم اعز الاسلام۔ حدیث مبارک الفاظ چھِ، اللہم اعز الاسلام، پروردگار کریمہ، اسلامس دِ عزت، اسلامس دِ تقویت، اسلامس دِ تقویت۔ کٔمۍ سٕنٛدِ ایمان اننہٕ سۭتۍ؟ حضرت عمر ابن الخطاب رضی اللہ عنہ۔ یِمن متعلق چھُ کٲفی یُتُے واللہ۔ عظمت وٲلۍ پیغمبرو کوٚر بیان، فرمووُکھ، لو کان نبی بعدی لکان عمر ابن الخطاب۔ یہِ چھُ کٲفی یِہنٛدِ خٲطرٕ، چھُنہ؟ تُہنٛز تہٕ میٲنۍ مخالفت کرٕنۍ ہیٚکہِ نہٕ حضرت عمر سٕنٛز شخصیت داغدار بنٲوِتھ۔ نہ، یہِ چھُنہٕ مُمکِن قیامت کِس صُبحس تام کِہیٖنۍ۔ عظمت وٲلۍ پیغمبرو فرموو، اگر نبوتٕکۍ دروازٕ مےٚ پتہٕ تہِ یلہٕ آسہٕ ہن، مےٚ پتہٕ یلہٕ، اگر نبی سجہِ ہے، اگر کانٛہہ نبی سجہِ ہے، سُہ سجہِ ہے مےٚ پتہٕ صرف عمر ابن الخطاب رضی اللہ عنہ۔ اور یکم محرم الحرام اوس، تاریخ اوس، ییٚمہِ دۄہ شہادت کِس درجس آو واتناونہٕ حضرت عمر ابن الخطاب۔ مگر تِہنٛدِ نیرنہٕ سۭتۍ تہِ بخش نہٕ رب العالمین یتھ رٮ۪تس حرمت، بخش نہٕ سا۔ یہِ چھُنہ حقیقت؟ تِہنٛدِ انتقال پُرمُلار کرنہٕ سۭتۍ تہِ بخش نہٕ رب العالمین یتھ حرمت۔ کیازِ؟ یتھ ٲس حرمت یوم خلق السماوات، یہِ چھُ قرآن مجید۔ اگر کُنہِ ذاتس سۭتۍ یہِ منسوٗب کرون، تیٚلہِ چھِ أسۍ قرآن مجیدس انکار کران۔ أمِس چھُ بار بار بہٕ ونان، پٔرِو یہِ قرآن مجید۔ أکِس أکِس لفظس اندر چھُ سانہِ خٲطرٕ رہبری تہٕ رہنمٲیی ہٕنٛدۍ یِم نہ کامیاب تہٕ کامران گژھنٕکۍ یِم چیٖز مُضمر چھِ، یِم چھِ أکِس أکِس لفظس اندر مُضمر۔ یِتھے کٔنۍ یوم عاشورہ، 10 محرم، ییٚمہِ دۄہ مظلومانہ طریٖقس اندر شہادت کِس درجس آو واتناونہٕ حضرت حسین رضی اللہ تعالیٰ عنہ۔ یِہنٛز فضیلت کیٛاہ کرو أسۍ بیان؟ عظمت وٲلۍ پیغمبرو کوٚر بیان، ان الحسن والحسین سیدا شباب اہل الجنہ، رواہ ترمذی۔ فرمووُکھ، یُس یہِ حسن تہٕ حسین چھُ، نواسے رسول صلی اللہ علیہ وسلم۔ فرمووُکھ، یِم زٕ گُلال، یِم زٕ پھوٗل، یِم زٕ پوش، فرمووُکھ، سیدا تثنیہ، یِم دۄشوے چھُ جنتس اندر یِم نوجوان چھِ، تِمن نوجوانن سردار دۄشوے بٲے، حسن تہِ تہٕ حسین۔ یہِ کوٚر بیان حضرت رسول اکرم۔ اور یِتھ کٔنۍ یہِ بیان کوٚر، یاد تھٲیزیو، حضرت ابو بکر صدیق تہٕ حضرت عمر بن خطاب رضی اللہ، یِمن متعلق تہِ کوٚر بیان۔ فرمووُکھ، ابو بکر و عمر، فرمووُکھ، کہم لسیدا اہل الجنۃ الاولین والآخرین الا النبیین والمرسلین۔ فرمووُکھ، ابو بکر و عمر رضوان اللہ تعالیٰ علیہم اجمعین۔ کہول، یِم جنتس اندر بزرگ ترین شخصیات آسہٕ، عمر رسیدہ شخصیات آسہٕ۔ الا النبیین، نبیو تہٕ مرسلینو ورٲے، انبیاء کرامو ورٲے۔ فرمووُکھ، یِم دۄشوے آسن تِہِنٛدۍ، یِمن متعلق تہِ کوٚر پننہِ حیٲتی اندرے بیان حضرت رسول اللہ۔ بہرحال، 10مہِ محرم الحرام، عاشورہ کہِ دۄہ، عاشورہ چھُ 10مِس تٲریٖخس اندر، یِم آیہِ بڑٕ مظلومانہ طریٖقس اندر شہادت کِس درجس واتناونہٕ۔ اور یِہنٛدِس تتھ قتلس اندر، تتھ سازش اندر ملوث چھِ، یِم چھِ اللہ تعالیٰ ہس نزدیٖک عظیٖم تریٖن گۄناہ گار۔ چھُنا؟ اتھ ما چھِ ذرایع؟ یِم چھِ عظیٖم تریٖن گۄناہ گار اللہ تعالیٰ سٕنٛدِس بارگاہس۔ اور یِم آسن کُٹھرِس عذابس۔ مگر حقیٖقت چھِ یہِ، یِہنٛدِ شہیٖد گژھنہٕ سۭتۍ یتھ رٮ۪تس آیہِ نہٕ حرمت بخشنہٕ۔ یتھ رٮ۪تس کر آیہِ حرمت بخشنہٕ؟ یوم خلق السماوات والارض۔ یہِ رٮ۪تھ بنوو حرمت وول رب العالمینن یوم خلق السماوات والارض۔ تمہِ دۄہ پٮ۪ٹھے، ییٚمہِ دۄہ پٮ۪ٹھ رب العالمینن کیٛاہ کوٚر پٲدٕ؟ آسمان تہٕ زٔمیٖن۔ اور روٗد سوال انسان سٕنٛدِ زندگی ہُنٛد۔ یُس تہِ انسان یتھ دُنیاہس اندر اللہ تعالیٰ ہن پٲدٕ کوٚر، حقیٖقت چھےٚ یی، اسلام چھُنہٕ جذبات کِس بُنیادس پٮ۪ٹھ برونٛٹھ پوٚکمُت کینٛہہ۔ پوٚکمُت چھا؟ اسلام چھُنہٕ رۄخصت کِس بُنیادس پٮ۪ٹھ برونٛٹھ پوٚکمُت کینٛہہ۔ اسلامن چھُنہٕ تھزر یِمن بُنیادن پٮ۪ٹھ لوٚگمُت کینٛہہ۔ اسلامن اگر تھزر لوٚگ، سُہ کتھ بُنیادس پٮ۪ٹھ؟ ییٚمہِ ساتہٕ اَسہِ قۄربٲنی دِژ۔ میانیو ٹاٹھیو تہٕ میانیو عزیزو، یُس تہِ انسان اللہ تعالیٰ ہن پٲدٕ کوٚر، أمۍ سُنٛد موتُک دۄہ چھُ مقرر آمُت کرنہٕ۔ وما كان لنفس أن تموت إلا بإذن الله كتابا مؤجلا۔ اللہ تعالیٰ قرآن مجیدس اندر بیان کران، یُس تہِ کانٛہہ انسان اللہ تعالیٰ ہن پٲدٕ کوٚر، أمۍ سٕنٛدِ خٲطرٕ چھُ اکھ دۄہ مقرر آمُت کرنہٕ، ییٚمہِ دۄہ أمِس کیٛاہ، ییٚمہِ دۄہ دُنیا انتقال کرُن چھُ۔ بیٚیہِ جایہِ چھُ رۄبِ کائنات بیان کران، وما محمد إلا رسول قد خلت من قبله الرسل۔ ہے محمد رسول اللہ، یہِ چھُ اکھ نبی، اکھ رسول۔ قد خلت من قبله الرسل۔ أمِس برونٛٹھ تہِ آیہِ واریاہ ماضیَس اندر انبیاء کرام، تِمن ووت پنُن وقت، تِمو تہِ پیوٚو دُنیا ترٛاوُن۔ بیٚیہِ جایہِ رۄبِ کائنات بیان کران، أفإن مات أو قتل انقلبتم على أعقابكم، تُہنٛدِ انتقال پُرمُلال کرنہٕ پتہٕ کیٛاہ یِم پھیرنہٕ اسلام نِش؟ تیٚلہِ چھا اسلام اوٚتُے تام؟ نہ۔ إنك ميت وإنهم ميتون۔ تۄہہِ تہِ در دُنیا نیرُن یا رسول اللہ۔ بیٚیہِ تِمن تہِ یِمن نہٕ تُہنٛدِس نیرنس پٮ۪ٹھ پَژھ چھےٚ۔ اور یِم معاملات، یِم چھِ پننہِ حیٲتی اندرٕے اَسہِ ہیٚچھناوان محمد رسول۔ صلی اللہ علیہ وسلم۔ فرمووُکھ، اگر کانٛہہ تہِ شخص دُنیاہس اندر فوت سپدیو، کانٛہہ تہِ شخص، سُہ ادنیٰ سے ادنیٰ مسلمان چھا یا کانٛہہ رسول تہِ ٲسِتھ، یِم چھِنہ سارنٕے متعلق کُنی احکام کٔرمٕتۍ بیان حضرت رسول۔ صلی اللہ علیہ وسلم۔ فوق ثلاث لیال، فرمووُکھ، ترٛیٚیو دۄہو علاوٕ چھُنہٕ تۄہہِ سوگ مناونس، دُکھُک اظہار کرنس اجازت۔ یہِ چھُ بخاری حدیث مبارک۔ اَسہِ چھِ یہِ ہیٚچھنٲومٕتۍ پننہِ حیٲتی اندرٕے حضرت رسول اکرم صلی اللہ علیہ وسلم۔ بہٕ کۭتیاہن چیٖزن کُن کرٕ اشارٕ۔ تُہۍ وٕچھِو، ییٚتہِ چھےٚ کِتاب اکھ۔ مےٚ ووٚن نا، بہٕ کرٕ صرف یاد دہانی کرنٕچ کوٗشِش۔ مےٚ چھِ خبر تۄہہِ چھُ میانہِ کھۄتہٕ واریاہ علم اللہ تعالیٰ ہن عطا کوٚرمُت، عملہِ اندر تہِ تُہۍ میانہِ کھۄتہٕ واریاہ برونٛٹھ۔ اللہ تعالیٰ کٔرِنۍ من جملہٕ سٲنِس علمس تہِ تہٕ عملہِ اندر تہِ برکت۔ آمین۔ بہٕ کرٕ یاد دہانی کرنٕچ کوٗشِش۔ نہج البلاغہ چھےٚ کِتاب اکھ، یُس فرقہ جعفریچ کِتاب چھےٚ، معتبر کِتاب، تِمن اندر تصور یِوان کرنہٕ۔ لیکھن وول چھُ مفتی جعفر حسین، فرقہ جعفریہ سۭتۍ تعلق تھاون وول۔ اور یِہُنٛد دعویٰ چھُ، یتھ کِتابہِ اندر چھِ اسہِ تِمے اقوال قلم بند کٔرمٕتۍ، یِم اقوال، یِم قول پننہِ حیٲتی اندرٕے حضرت علی مرتضیٰ رضی اللہ تعالیٰ عنہ صٲبن بیان کٔرۍ، پننہِ حیٲتی۔ حضرت علی مرتضیٰ رضی اللہ تعالیٰ عنہ صٲبن یِم پننہِ حیٲتی اندرٕے بیان کٔرۍ، تِمے اقوال چھِ اتھ اندر، یہِ چھُ یِہُنٛد دعویٰ۔ امہِ پتہٕ وٕچھِو تُہۍ، أکِس بابس اندر چھُ، ییٚتنس عظمت وٲلِس پیغمبر سُنٛد وفاتُک تذکرٕ چھُ، صفحہ نمبر 309۔ حضرت علی مرتضیٰ نہج البلاغہ کہِ حوالہٕ، ییٚمہِ ساتہٕ تِمو بوٗز کہِ عظمت وٲلۍ پیغمبرن کوٚر انتقال دُنیا، بعد از خدا بزرگ تویی، قصہ مختصر۔ مختصر چھُ یی، اللہ تعالیٰ ہس پتہٕ اگر کانٛہہ عظمت واجِنۍ ذات چھِ، سۄ کۄس ذات چھِ؟ محمد رسول اللہ صلی اللہ علیہ وسلم۔ چھُنا؟ سید المرسلین۔ اتھ چھنہٕ وضاحت کرنٕچ ضروٗرت۔ بہرحال، فرمون، ییٚمہِ ساتہٕ اَسہِ بوٗز، حضرت علی مرتضیٰ رضی اللہ تعالیٰ سٕنٛدۍ الفاظ چھِ اَمہِ پتہٕ یہِ منسوٗب یِوان کرنہٕ۔ بأبي وأنت أمي لقد انقطع بموتك ما لم ينقطع بموت غيرك من النبوة والأنباء وأخبار السماء۔ حضرت علی مرتضیٰ لوٚگ وننہِ رضی اللہ تعالیٰ عنہ۔ اَسہِ ما چھا فرق؟ لا نفرق بين أحد منهم۔ اَسہِ چھَنہٕ ژۄن اندر یا باقین صحابن اندر کٕہٕنۍ تہِ فرق۔ اَسہِ برونٛٹھ کَنہِ چھِ سٲری کُنی۔ اگر أکِس صحابس متعلق تہِ اَسہِ ہنانہ شبنم قطرس برابر تہِ شک اوس، تیٚلہِ چھِنہٕ أسۍ ایٖمانس اندر مکمل۔ بہرحال، حضرت علی مرتضیٰ رضی اللہ تعالیٰ عنہ چھُ فرماوان نہج البلاغہ کہِ حوالہٕ، بأبي وأنت أمي، میون مول تہٕ موج گژھِ نہٕ فدا یا رسول اللہ۔ لقد انقطع، از حض گوٚو منقطع سُہ چیٖز، از لوٚگ تتھ چیٖزس ٹکھ، ما لم ينقطع بموت غيرك من النبوة۔ اگر تُہنٛدِ جایہِ بیٚیہِ کانٛہہ رسول یا نبی گُزریومُت آسہِ ہے، تتھ چیٖزس لگہِ ہے نہٕ ٹکھ، سُہ چیٖز گژھِ ہے نہٕ منقطع تہِ۔ از لوٚگ تتھ چیٖزس ٹکھ تُہنٛدِ نیرنہٕ سۭتۍ یا رسول اللہ، یُس نہٕ بیٚیہِ کٲنٛسہِ ہٕنٛدِ نیرنہٕ سۭتۍ لگہِ ہے۔ موسیٰ صٲب درٛاے، ابراہیم صٲب درٛاو، آدم صٲب درٛاو، یا یِم ییٖتیٛاہ انبیاء کرام درٛاے، تِہنٛدِ نیرنہٕ سۭتۍ لوٚگ نہٕ تتھ ٹکھ، سُہ گوٚو نہٕ منقطع، یُس تُہنٛدِ نیرنہٕ سۭتۍ گوٚو یا رسول اللہ۔ یا سٲری صحابہ کبار تہِ ہے گُزرہن، علی مرتضیٰ تہِ ہے گُزرے ہے، سُہ چیٖز آسہِ ہے برابر ییٚتہِ، سُہ گژھِ ہے نہٕ منقطع، یُس تُہنٛدِ نیرنہٕ سۭتۍ گوٚو یا رسول اللہ۔ سُہ کُس چیٖز چھُ؟ اخبار السماء، یُس آسمانس تہٕ زٔمیٖنس درمیان رشتہٕ اوس، یہِ رشتہٕ گوٚو۔ جبریل اوس ہیٚرِ وسان، کینٛہہ معاملہٕ اوس گژھان، تمہِ معاملُک حل ہٮ۪تھ اوس وسان حضرت جبریل علیہ السلام۔ از حض لوٚگ تتھ چیٖزس ٹکھ یا رسول۔ امہِ پتہٕ حضرت علی مرتضیٰ چھِ فرماوان، یہِ اوس نا انتہٲیی عظیٖم تریٖن صدمہٕ، اوس نا انتہٲیی عظیٖم تریٖن صدمہٕ۔ ولولا أنك أمرت بالصبر ونهيت عن الجزع لأنفذنا عليك ماء الشؤون۔ یِمے چھِ الفاظ۔ یِم چھِ سٲنۍ کِتاب۔ یہِ چھَنہٕ یِہٕنٛزٕے کِتاب۔ فرماوان حضرت علی مرتضیٰ لوٚگ وننہِ، اتھ لاشہِ مبارکس کُن مخاطب رخ، پنُن رخ کٔرِتھ مخاطب گوٚو، ولولا انک امرت بالصبر، اگر نہٕ حض ژےٚ اسہِ حیٲتی اندرٕے صبرُک وعظ آسہِ ہا کوٚرمُت یا رسول اللہ۔ صلی اللہ علیہ وسلم۔ کمیُک وعظ؟ امرت، اگر نہٕ تۄہہِ آسیو اسہِ پننہِ حیٲتی اندرٕے صبرُک حکم کوٚرمُت۔ ونہیت عن الجزع، بیٚیہِ آسہِ ہو نہٕ تۄہہِ اسہِ منع کوٚرمُت عن الجزع، نوحہ کرنُک۔ ییٚلہِ کانٛہہ میت گُزران چھِ، پتہٕ تٔمِس برونٛٹھ کنہِ کرٛٮ۪کہٕ ناد لاگُن، تتھ ونان جزع کرُن۔ لانفذنا علیک ماء الشؤوم، أسۍ حض ودہو یوٗت یا رسول اللہ، اکھ ذخیرٕ، اکھ خزانہٕ اکھ گژھِ ہے سانہِ عشقُک، سانہِ عشقُک۔ یعنی یتھ مدیٖنہ شریٖفس اندر وسان جۄیہِ، یہِ آسہِ ہے نہٕ آب، یہِ کیٛاہ آسہِ ہے؟ یہِ آسہِ ہے سون اوٚش۔ مگر أسۍ حض چھِ مجبوٗر۔ ولولا انک امرت بالصبر، مگر تۄہہِ چھُو اسہِ پننہِ حیٲتی اندرٕے صبرُک وعظ کوٚرمُت یا رسول اللہ، لہذا اسہِ پٮ۪ٹھ چھُ صبر کرُن واجب۔ الموت ولكنه لا يملك رده ولا يستطاع دفعه۔ کیازِ یہِ حض چھُ موت سُہ چیٖز یا رسول اللہ۔ کُس وَنان؟ حضرت علی۔ یہِ حض چھُ موت سُہ چیٖز، لا يملك رده، اسہِ اندر چھُنہٕ کانٛہہ یہِ اختیار تھاوان انسانن اندر کہ سُہ کیٛاہ ہیٚکہِ اتھ موتس پلٹٲوِتھ، اتھ وقتس۔ لا يستأخرون ساعة ولا يستقدمون۔ یا بیٚیہِ جایہِ، إن أجل الله إذا جاء لا يؤخر، سورہ نوح۔ ییٚلہِ اللہ تعالیٰ سُنٛد نہ یہِ طرفہٕ وقت برابر یِوان چھُ أمِس انسانس، لا يؤخر، چھُنہٕ ژیر کران پتہٕ۔ اتھ چھُنہٕ دُنیاہُک کانٛہہ تہِ سُہ طاقت یُس اتھ موتس ہیٚکہِ پلٹٲوِتھ۔ ولا دفعه، نہ ہیٚکہِ اتھ موتس نِش کانٛہہ بٔچِتھ، دفاع کٔرِتھ۔ یِم کم الفاظ چھِ؟ حضرت علی مرتضیٰ رضی اللہ تعالیٰ عنہ۔ اور یُتُے یوت نہٕ کینٛہہ، تُہۍ پٔرِو یہِ کِتاب۔ تعزیت کٮ۪ن موقعن پٮ۪ٹھ ییٚتنَس ییٚتنَس حضرت علی مرتضیٰ رضی اللہ تعالیٰ عنہ صٲب گژھان چھِ، تتنَس تتنَس ٲسۍ تِمن صبرُک تلقین کران۔ فرمان، أکِس جایہِ گٔے تعزیتس، تِمن گٔے مخاطب حضرت علی مرتضیٰ رضی اللہ تعالیٰ عنہ۔ فرمووُکھ، علیکم بالصبر فإن الصبر من الایمان۔ کیٛاہ فرمووُکھ؟ فرمووُکھ، ہے، تۄہہِ پٮ۪ٹھ چھُ صبر کرُن لٲزم، کیازِ صبر چھُ ایمانُک جُزا۔ اور صبر چھُ ایمانس اندر سۄ جاے، كالرأس من الجسد، یِتھ کٔنۍ أکِس انسان سٕنٛدِس وجوٗدس چھےٚ تیٚلی شوٗب، ییٚلہِ أمِس کیٛاہ آسہِ؟ رأس۔ کیٛاہ آسٮ۪س؟ کلہٕ۔ کلہٕ ورٲے ما لگہِ انسان کُنہِ؟ فرموس، ولا خیر فی جسد لا رأس معه، تتھ وجوٗدس چھنہٕ شوٗبٕے یتھ وجوٗدس نہٕ کلہٕ آسہِ، سر آسہِ۔ اور ولا فی ایمان لا رأس معه، تتھ ایمانس تہِ چھنہٕ شوٗبٕے یتھ ایمانس اندر نہٕ صبر آسہِ۔ میانیو ٹاٹھیو تہٕ میانیو عزیزو، یہِ چھُ حضرت علی مرتضیٰ رضی اللہ عنہ صبر کِس بابسٕے اندر بیٚیہِ جایہِ کران بیان۔ فرمان، من ضرب، یِمے چھِ الفاظ۔ کٲنٛسہِ آسہِ نہٕ، بہٕ ہٮ۪کہٕ کِتاب ہٲوِتھ، مےٚ نِش چھےٚ گرس اندر موجوٗد۔ یِم چھِ تاریخی الفاظ حضرت علی مرتضیٰ رضی اللہ تعالیٰ عنہ صٲبٕنۍ۔ فرمووُکھ، من ضرب یدہ علی فخذہ عند مصیبۃ۔ چھِ صحابہ کبار، بالخصوص حضرت علی مرتضیٰ۔ تُہۍ چھِو اسلام کیٛاہ اوس سمجھمُت؟ قرآن مجیدٕچ ٲس اکھ جیتا جاگتا اکھ ثبوت اکھ حضرت علی مرتضیٰ رضی اللہ تعالیٰ عنہ۔ فرمان ٲسۍ، بآخذه عند مصیبة، ییٚمۍ ہسا پنُن اتھٕ تھوٚد تُل۔ کیٛاہ تُل؟ تھوٚد تُل۔ اور پتہٕ ترٛووُن پننہِ رانہِ پٮ۪ٹھ، پننِس کوٚٹھِس، على فخذه، پتہٕ ترٛووُن دب۔ کیٛاہ ترٛووُن؟ دب ترٛووُن پننِس کوٚٹھِس۔ عند مصیبة، کمہِ ساتہٕ؟ کُنہِ مصیبت وقت۔ کوٚر نا بیان حضرت رسول اکرم؟ کوٚر حض؟ تِمو کوٚر نا بیان، ليس منا من ضرب الخدود وشق الجيوب ودعا بدعوة الجاهلية۔ فرمووُکھ، تس تہٕ مےٚ چھُنہٕ رِشتَے۔ ییٚمۍ مُصیٖبت وقتہٕ کیٛاہ کوٚر؟ شق الجیوب، ییٚمۍ بُتھِس ژَنٛجہِ لایہِ۔ لیس منا، فرمووُکھ، تس تہٕ مےٚ چھُنہٕ رِشتہٕ کِہیٖنۍ، چھُنہٕ رِشتہٕ۔ کوٚر بیان حضرت رسول اکرم۔ وشق الجیوب، پنُن گریبانس چاک کوٚرُن، پنٕنۍ پلو ژٔٹِنۍ۔ یِتھ کٔنۍ اکھ دیوان تہٕ پاگل آسان چھُ۔ ودعا بدعوة الجاہلیہ، پتہٕ لوگُن کرٛٮ۪کہٕ ناد۔ یِتھ کٔنۍ زمانۂ جاہلیتس اندر نوحہ کرن واجہِ زنہِ آسہٕ مۄیتس پتہٕ پتہٕ ڈول ہٮ۪تھ نیران۔ نہج البلاغہ کہِ حوالہٕ حضرت علی مرتضیٰ کران بیان رضی اللہ تعالی عنہ، فرماوان، من ضرب یدہ علی فخذہ عند مصیبۃ حبط عملہ۔ ییٚمۍ مسلمانن مصیبت وقتہٕ پننِس کوٚٹھِس ٹاس کوٚر اتھٕ سۭتۍ، چھِنہ أسۍ تہِ ونان بعض اوقات، ہاے افسوس، پتہٕ ترٛووُن ٹاس۔ فرمان، حبط عملہ، أمۍ سُنٛد یۄس تہِ یِم نیک اعمال چھِ، یِم نیک اعمال چھِ رب العالمین کران کیٛاہ؟ وُڈناونہٕ کران۔ نہج البلاغہ کتاب، تتھ اندر چھِ یِمے الفاظ موجود صبر کِس بابس اندر۔ فقد حبط عملہ، فرمان، أمۍ سٕنٛدٮ۪ن نیک اعمالن کوٚر اللہ تعالیٰ ہن ہباء منثورا، وُڈناونہٕ۔ بہرحال، میانیو ٹاٹھیو تہٕ میانیو عزیزو، یُس تہِ کانٛہہ فرد بشر یتھ دُنیاہس اندر تشریف انان چھُ، عظمت وٲلۍ پیغمبرو کوٚر بیان، یہِ چھُ ماجہِ ہٕنٛدِس شِکمس اندرٕے آسان، أمِس چھُ فرشتہٕ ژور چیٖز امی ساتہٕ عطا کران۔ کٔژ چیٖز؟ اور ژۄن چیٖزن اندر چھُ اکھ چیٖز آسان یہِ تہِ، ہتہٕ سا بایا، یہِ چھے ژےٚ وٲنٛس، یہِ 60 ؤری چھا، 80 ؤری چھا، 50 ؤری چھا، یہِ وٲنٛس چھے یِتھٕے ژےٚ کڑٕنۍ۔ لہذا ولد، یتھ حض یہِ، کیٛاہ چھِ ونان اتھ، تولید گژھُن، زیُن یا در دنیا انتقال پرملال کرُن، یِمن تمام احکامن سۭتۍ چھِ أسۍ پننہِ حیٲتی اندرٕے عظمت وٲلۍ پیغمبر صلی اللہ علیہ وسلمو کیٛاہ ذٔریعہٕ بنیومُت۔ لہذا اتھ چیٖزس چھنہٕ بدلاونٕچ ضروٗرت۔ سُہ رسول آسیا، سُہ پیغمبر آسیا، سُہ نبی آسیا یا صحابہ آسیا، یِم تہِ مماتٕکۍ معاملات چھِ، احکام چھِ، یِم چھِ کُنی بیان کٔرمٕتۍ حضرت رسول صلی اللہ علیہ وسلم۔ میانیو ٹاٹھیو تہٕ میانیو عزیزو، أمِس چھُ حساس روزنٕچ ضروٗرت۔ یُس یہِ محرم الحرامُک رٮ۪تھ چھُ، یہِ چھُ انتہٲیی عظمت وول رٮ۪تھ۔ یہِ چھُنہٕ منحوس رٮ۪تھ۔ یتھ رٮ۪تس اندر ٲسۍ صحابہ کبار نکاح تہِ کران۔ کیازِ کران؟ کیازِ دیٖن کر گوٚو مُکمل؟ الیوم اکملت لکم۔ دیٖن ما گوٚو 60 ہجری اندر مُکمل؟ ما حض؟ دیٖن گوٚو مُکمل۔ 9 ذی الحج اوس گۄڈٕنیُک تہٕ ٲخری حج اوس عظمت وٲلِس پیغمبر سُنٛد صلی اللہ علیہ وسلم، الیوم اکملت لکم دینکم واتممت علیکم نعمتی ورضیت لکم الاسلام۔ اللہ تعالیٰ ہن کوٚر یہِ دیٖن مُکمل، لہذا دیٖن چھُ تیُتُے یُس یہِ 23 ؤرین ہُنٛد اسوہ حسنہ چھُ۔ 23 ؤرین ہُنٛد، 40 پٮ۪ٹھٕ 63 ؤرِیَس تام۔ لقد کان لکم فی رسول اللہ اسوۃ۔ بس یُتُے چھُ دیٖن۔ اَمہِ نٮ۪بر ہٮ۪کو نہٕ دیٖن مٲنِتھ۔ میانیو ٹاٹھیو تہٕ میانیو عزیزو، اَسہِ چھُ ٲییٖن یہِ بیان کوٚرمُت پننہِ حیٲتی اندرٕے حضرت رسول اکرم صلی اللہ علیہ وسلم، أسۍ ہٮ۪کو نہٕ بدلٲوِتھ۔ لہذا تُہۍ وٕچھِو، أمِس چھِ سٲنۍ اسلاف، یِم تقریباً ترٛٮ۪ن عشرن ٲسۍ انتہٲئی اہتمام کران۔ ترٛٮ۪ن عشرن اندر ٲسۍ انتہٲئی اہتمام عبادتُک کران۔ اکھ عشرٕ چھِ أسۍ لبان، عشرہ ذی الحجُک گۄڈٕنِکۍ 10 دۄہ۔ چھِنہٕ حض؟ یتھ نٔوِس ذی الحجس متعلق، روزن متعلق آو، یکفر السنة الماضية والباقية۔ یُس نٔوِس ذی الحجُک روزٕ تھاوِ، عظمت بر پیغمبرو فرمو صلی اللہ علیہ وسلم، گُذشتہ ؤری تہٕ آیندٕ ؤریس اندر یِم صغیٖر گۄناہ آسنس، یِمن کرٮ۪س مغفرت رب العالمین۔ یِتھے کٔنۍ چھُ رمضان المبارکُک ٲخری عشرٕ، یتھ اندر اعتکاف کران چھِ، أسۍ چھِ طاق شبن ہُنٛد اہتمام کران، چھِنہٕ حض؟ یِتھے کٔنۍ ٲسۍ سٲنۍ اسلاف، یِم ٲسۍ محرم الحرام کِس یِمن 10 دۄہن گۄڈٕنِکٮ۪ن بالخصوص عبادت کران۔ انتہٲئی عبادتس اندر ٲسۍ آسان۔ کیازِ؟ فرمووُکھ، افضل الصیام بعد رمضان، رمضان المبارک پتہٕ افضل ترین روزٕ، افضل ترین روزٕ اگر چھِ، سُہ چھُ شہر اللہ محرم۔ سُہ گوٚو اللہ تعالیٰ سٕنٛدِ رٮ۪تچہِ روزٕ، محرم حرام۔ وٕچھِو، سمجھنٕچ کٔرۍزیو کوٗشِش۔ عظمت وٲلۍ پیغمبرو کوٚر بیان، رمضان المبارک چہِ روزٕ فرض گژھنہٕ برونٛٹھ ٲسۍ گۄڈٕ عاشورچہِ روزٕ تھاوان صحابہ کبار۔ کیٛازِ تھاوان؟ چھِنہٕ أسۍ وٕچھان ییٚمہِ ساتہٕ مدینہ منور تشریف اشرف عظمت وٲلۍ پیغمبرو، فرأى اليهود تصوم يوم عاشوراء۔ یہِ وٕچھُکھ یہوٗد روزان روزدار۔ فرمووُکھ یہوٗدٮ۪ن، ما هذا، یہِ کیٛاہ دٔلیٖل؟ تُہۍ کیٛازِ روزان روزان؟ قالوا هذا يوم صالح، هذا يوم نجى الله بني إسرائيل من عدوهم۔ فرمووُکھ، اے محمد، ژےٚ چھے نا خبرٕے، آز چھُ بہتریٖن دۄہ، آز چھُ بہتریٖن دۄہ، آز چھُ سُہ دۄہ ییٚمہِ دۄہ بنی اسرائیل قومن نجات لوٚب کٔمِس نِش؟ فرعونس نِش۔ لہذا موسیٰ صٲب اوس عاشورچہِ روزٕ تھاوان، أسۍ تہِ چھِ روزٕ تھاوان۔ أسۍ چھِ شُکران کران اللہ تعالیٰ سُنٛد روزٕ کِس حالس اندر پیش۔ چھِ یہوٗد۔ عظمت وٲلۍ پیغمبرو فرموو، فأنا أحق بموسى منكم۔ فرمووُکھ، أسۍ چھِ زیادٕ حق تھاوان موسیٰ صٲبُن تُہنٛدِ کھۄتہٕ۔ روزدار تہِ روٗد، وأمر بصيامه، بیٚیہِ کوٚرُکھ حُکم صحابن روزدار۔ خالفوا اليهود، صوموا قبله يوما أو بعده يوما۔ فرمووُکھ، مگر یاد تھٲیزیو، یِمن کٔرزیو مخالفت، یِمن کٔرزیو، یا بٔرزیو 9 تہٕ 10، نتہٕ بٔرزیو 10 تہٕ۔ یہِ کوٚر بیان حضرت رسول اکرم۔ یہِ چھُ ساروی کھۄتہٕ افضل تریٖن عمل یومِ عاشورٕچ۔ تٔہر کرٕنۍ، شربت کرٕنۍ سڑکن پٮ۪ٹھ، یہِ چھُنہٕ صحابن نِش ثٲبت۔ آ، دٔہمہِ عاشورٕچ عمل چھےٚ یِہوٚے، صحابی کبارن نِش ثٲبت۔ تِم کیٛاہ ٲسۍ اَمہِ دۄہ روزان؟ وصيام صبياننا، یُتُے یوت نہٕ کینٛہہ، دَپان أسۍ ٲسۍ پنٛنٮ۪ن لۄکٹٮ۪ن لۄکٹٮ۪ن بچن تہِ روزان اَمہِ دۄہ تھاوان۔ بہرحال، میانیو ٹاٹھیو تہٕ میانیو عزیزو، عظمت وٲلۍ پیغمبرو کوٚر بیان، ییٚمہِ ساتہٕ رمضان المبارک روزٕ آیہِ فرض کرنہٕ، امِچ فرضیت گٔے منسوخ، مگر صحابہ کبار ٲسۍ روزان۔ عظمت وٲلۍ پیغمبر کوٚر حُکم، روزُن گژھِ۔ بہرحال، فرمووُکھ، رمضان المبارک کہِ روزو پتہٕ چھُ شہر اللہ المحرم۔ بہتریٖن روزٕ کم روزٕ؟ اللہ تعالیٰ سٕنٛزِ رٮ۪تچہِ روزٕ۔ اللہ تعالیٰ ہن ووٚن، رمضان المبارک چھُ میون رٮ۪تھ، ذی قعدہ، ذی الحج کِس رٮ۪تس اندر یہِ چھُ میون رٮ۪تھ۔ اللہ تعالیٰ ہن کتھ رٮ۪تس ووٚن یہِ چھُ میون رٮ۪تھ؟ محرم۔ شہر اللہ المحرم۔ اللہ تعالیٰ ونان تھٔکِتھ، دپان، ہے، محرم چھُ میون رٮ۪تھ۔ محرم کیٛاہ چھُ؟ لہذا یہِ رٮ۪تھ چھُنہٕ منحوس۔ أسۍ ہٮ۪کو نکاح تہِ کٔرِتھ، أسۍ ہٮ۪کو خوشی تہِ منٲوِتھ، أسۍ ہٮ۪کو باقٕے کامہِ تہِ کٔرِتھ۔ پننہِ بزنسُک آغاز چھُ کرُن۔ آز چھِ تِم تہِ مُسلمان، نہ حض، نیٖرِن حض وۄنۍ محرم تہٕ صفر نیٖرِتھ، تَمہِ پتہٕ کرو أسۍ نَیہِ کامہِ ہُنٛد آغاز۔ یہِ گٔے نخوۃ الجاہلیہ۔ تیٚلہِ چھُنہٕ أمِس میٲنِس مُسلمان بٲیِس اسلام سمجھمُت، نہ، أمِس چھُنہٕ سمجھ آمُت کِہیٖنۍ۔ میانیو ٹاٹھیو تہٕ میانیو عزیزو، اللہ تعالیٰ ہن ووٚن یتھ رٮ۪تس، یہِ چھُ میون رٮ۪تھ۔ لہذا یتھ رٮ۪تس اندر ٲسۍزیو زیادٕ پہم عبادتس کُن اہتمام کران۔ مگر اسہِ بدلوو یہِ نظام۔ أسۍ چھِ پننہِ آیہِ اسلامس سمجھان۔ یِتھ کٔنۍ اسہِ پنُن مزاج چھُ، أسۍ چھِ تِتھے کٔنۍ اسلامس یژھان سمجھُن۔ بقول ڈاکٹر اقبال، ڈاکٹر اقبال ونان، دپان، خود بدلتے نہیں، قرآن کو بدل دیتے ہیں، خود بدلتے نہیں، قرآن کو بدل دیتے ہیں، ہوئے کس درجہ فقیہانِ حرم بے توفیق۔ دپان پانہٕ چھُنہٕ بدلنہٕ خٲطرٕ تیار، قرآنس چھِ ونان ژٕے بدل، ژٕ پکھ سانہِ مزاج۔ یِتھ کٔنۍ أسۍ چھِ، یہِ کیٛاہ مطلب گوٚو؟ یعنی یِتھ کٔنۍ أسۍ چھِ وۄنۍ تفسیٖر، یِتھ کٔنۍ أسۍ چھِ وۄنۍ مفہوٗم لُکن برونٛٹھ کَنہِ وَنو، تِتھے کٔنۍ چھِ وَنان۔ ہوئے کس درجہ فقیہانِ حرم بے توفیق۔ تُہۍ وٕچھِو، اَتھ لحاظس اندر بالخصوص سٲنۍ علماء، الا ماشاء اللہ، سٲنۍ مفسر، یِم امہِ توفیق نِش اللہ تعالیٰ ہن پتھ تھٲے، یِم نہٕ محرمس تہٕ عام رٮ۪تس درمیان چھِ ہٮ۪کان امتیاز کٔرِتھ، یِم نہٕ حقس تہٕ باطلس درمیان چھِ ہٮ۪کان امتیازٕے کٔرِتھ۔ سبق پھر پڑھ صداقت کا، عدالت کا، شجاعت کا، لیا جائے گا تجھ سے کام دنیا کی امامت۔ ژٕ پر بیٚیہِ سُے صداقتُک علم، ژٕ پر پزر تی۔ کیازِ قرآن مجید چھُ، إن هذا القرآن يهدي للتي هي الحق۔ قرآن مجید چھُ حقس پٮ۪ٹھ مبنی۔ ژٕ پر نصِ قرآن، ژےٚ کیٛاہ چھُے ونان؟ پننہِ مزاج مہٕ پر ژٕ قرآن مجید۔ سبق پھر پڑھ صداقت کا۔ ییٚمہِ صداقتُک مظٲہرٕ کوٚر پننہِ حیٲتی اندر حضرت ابو بکر صدیق رضی اللہ تعالیٰ عنہ۔ افضل البشر بعد الانبیاء ابو بکر صدیق۔ شک ما چھُ کٲنٛسہِ؟ عدالت کا، ژٕ پر عدالتُک سبق، عدل انصافُک سبق، یُس عدل انصاف پننہِ حیٲتی اندرٕے ژےٚ ہٲوِتھ گوٚو حضرت عمر ابن خطاب رضی اللہ عنہ۔ عدلیہ نظام کیٛاہ اوس؟ یس زبردستو ییٚتہِ کیٛاہ چھُ عدل انصافس قبر کٔرمٕژ۔ کٔرِو شیٚچھ ابن خطابس عدالت وۄنۍ چھےٚ بدلاوٕنۍ۔ ژٕ وٕچھ سُے عدلیہ نظام، یُس عدلیہ نظام ژےٚ حضرت ابو بکر صدیق روٗد۔ پننہِ یٲتۍ نہٕ کینٛہہ، غٲرو تہِ کوٚر یہِ تسلیٖم۔ کوٚر نا، غٲرو تہِ کوٚر نا تسلیٖم۔ دوٚپُکھ، یُس حکوٗمت صدیق اکبر یا عمر بن الخطابن کٔر، اگر کُنہِ تہِ قومس ترقی ضروٗرت چھِ، پروگریس ضروٗرت چھِ، عروج ضروٗرت چھِ، تیٚلہِ چھِ واللہ تِمنٕے طریٖقن پٮ۪ٹھ حکوٗمت کرنٕچ ضروٗرت، یتھ طریٖقس پٮ۪ٹھ حکوٗمت کٔر ابو بکر صدیق تہٕ عمر بن الخطاب رضی اللہ عنہ۔ لیا جائے گا تجھ سے کام دنیا کی امامت کا۔ اور اگر یِمن بُنیادن پٮ۪ٹھ ژےٚ پنٕنۍ زندگی بسر کٔرٕتھ، ژٕ آسکھ ییٚمہِ قومُک رہبر تہٕ رہنما، ژٕ آسکھ ییٚمہِ قومُک لیڈر، اور ژٕ چھُکھ ڈِزرو کران امہِ پوسٹ خٲطرٕ۔ لہذا میانیو ٹاٹھیو تہٕ میانیو عزیزو، وقت ووت اختتامس پٮ۪ٹھ۔ اللہ تعالیٰ ہس منٛگو، رب العالمینس منٛگو، بڑِ پایہِ یہِ کینٛہہ ییٚتنَس پرنہٕ آو، بوزنہٕ آو، رب العالمین منٛگان چھِ تتھ پٮ۪ٹھ تہِ بڑِ پایہِ آسہِ عمل کرُن توفیق۔ پروردگار کریمہ اسہِ دِ اسلام کٮ۪ن اصل حقائقن پٮ۪ٹھ عمل کرُن توفیق۔ پروردگار کریمہ اسہِ دِ اسلام کِس حقیقتس پٮ۪ٹھ عمل کرُن توفیق۔ رب العالمین منٛگان چھِ، اسہِ اندر چھِ واریاہ ییٚتنَس بٮ۪مار تہِ، واریاہو چھُ واریاہ دُعا خٲطرٕ تہِ ووٚنمُت، فونن پٮ۪ٹھ تہِ ووٚنمُت، کینٛہہ زانوکھ پانہٕ تہِ، کینٛہہ چھِ ہسپتال اندر تہِ۔ سون عزیز اکھ بوے اکھ یُس وٕنکیٚس اتھ کڈنی ہٕنٛدِس دٲدِس اندر چھُ، یتھ SMHS ہاسپٹلس اندر، بڑٕ لۄکُٹ اکھ نوجوان اکھ، دیندار نوجوان، اللہ تعالیٰ ہس منٛگو رب العالمین تس تہِ کر شفاء عاجلہ عطا۔ رب شفاء عاجلہ کرُس عطا، شفاء کاملہ کرُس عطا، شفاء کاملہ کرُس عطا۔ پروردگار کریمہ گرن اندر یا ہسپتالن چھِ بٮ۪مار، ژٕ زانان سٲری رۄبا، منٛگان چھِ سارنٕے کر قبوٗل۔ سارنٕے کر شفاء کاملہ عطا، شفاء عاجلہ کر عطا، شفاء عاجلہ کر عطا۔ پروردگار کریمہ سانٮ۪ن گۄنہن کر مغفرت، رۄبا سانٮ۪ن لۄکٹٮ۪ن بڑٮ۪ن گۄنہن کر مغفرت، رۄبا سانٮ۪ن امواتن کر مغفرت، رۄبا سانٮ۪ن والدینن کر مغفرت۔ أقول قولي هذا وأستغفر الله لي ولكم ولسائر المسلمين. ربنا تقبل منا إنك أنت السميع العليم. آمين يا رب العالمين.